نہ، میانہِ نیرنٕچ حُکُم چھُ آسان تٲڑو۔ تۄہہِ چھُو آسان یَتھ گَرَس پھَکہٕ گان تھٲومٕژ پٔتۍ کِنۍ تُلِتھ۔ بہٕ ہاو چھَس دَپان، یہِ گُلشَن چھےٚ کَران کینٛہہ کٲمہ کِنہٕ بٔلۍ ہنٛگتہٕ منٛگسٕے پٮ۪ٹھ ہوت چھِ آسان یَتھ گَرَس منٛز؟ نو، یہِ ہے بِنۍ گوٚو اَصلی تاوَن۔ مےٚ کیٛاہ ووت دۄہ زٕ ژور ہُہٕنٛدِ نہ؟ نو، تۄہہِ چھُو گان ترٛٲومٕژ یَتھ گَرَس۔ اَہَن، أمۍ چھُنہ گُلشَنَن یَتھ زانٛہہ ڈوٗن پھَشا تہِ کِہیٖنۍ دیُتمُت۔ مےٚ باسان، حرامَے کِہیٖنۍ۔ آے کھا وۄنۍ ژٕ۔ ووتُے ہے 5-6 دۄہ اوٗرۍ نہ۔ یِمن 5-6 دۄہن منٛز ما کٔرٕتھ لڑٲیی؟ وۄنۍ کیٛاہ آیکھ نار چھکان چھکان؟ لاگکھ وۄنۍ أمِس نۄشہِ سۭتۍ لڑٲے بیٚیہِ مےٚ سۭتۍ۔ اہنہِ، بیٚیہِ کیٛاہ کرکھ؟ اورٕ ییٚلہِ ژٕ یِوان چھکھ، ییٚلہِ ژٕ کُنہِ تہِ چھکھ آسان، یہِ چھِ مےٚ پتہٕے، لڑٲے چھِ آسان گٔژھتٕے۔ بہٕ کیٛازِ چھُسے نہٕ ژےٚ دِوان کُن گژھنہٕ؟ وجہ چھُ اصلی یِہوے، مےٚ ییٚلہِ پتہٕ پتہٕے ٲس، ژٕ چھکھ آسان پتہٕ تٔمِس باورٕ اِنسان سٕنٛدۍ پٲٹھۍ باورٕ گٔمٕژ، لاگان چھکھ ہنٛگتہٕ منٛگس پٮ۪ٹھ کرٛٮ۪کہٕ دِنۍ۔ تَے دِوان ہے چھَس بِچٲر صُبحن شامن ڈوٗن پھَش، وۄنۍ کِتھ پٲٹھۍ دِیَس؟ وۄنۍ کیٛاہ زیٚوِ سۭتۍ تُلہِ سا یہِ لژھ؟ ژٕ چھکھ وَنان تِتھ پٲٹھۍ، کیٛازِ اَصٕل ہے ڈُیِتھ؟ تو گٔنیا، زٕ رٮ۪تھ ہے چھِنی کٔرمٕتۍ تٲیٖز۔ لٲجِتھ ہے ژےٚ أمۍ سٕنٛدی طرفدٲری کَرٕنۍ۔ زٕ رٮ۪تھ چھِنی یِمنٕے 5 دۄہَن منٛز کٔرمٕتۍ تٲیٖز۔ ژےٚ چھُے سے پَتہٕ لَگہِ ہا بَلاے۔ بہٕ باسان یِہوٚے باورَے۔ ییٚلہِ ژےٚ أمۍ تٲیٖز چھُے آسان کٔرمٕتۍ، پَتہٕ چھُکھ ژٕ آسان اوٗرۍ شوٗرۍ وَنان۔ نہ وَلہٕ وۄنۍ، وۄنۍ ییٚلہِ صُبح شام ٲسٕکھ دِوان ڈوٗن پھَش تہٕ بہٕ تہِ کیٛاہ وَنہٕ؟ مگر مےٚ چھُنہٕ باسان تیُتھ کِہیٖنۍ۔ چٲنِس جانَس خٲر ٲسِن۔ بہٕ ژایَس نیٚبرٕ پٮ۪ٹھَے تہٕ لَژھِ بَلاے۔ کیٛاہ گوم، کیٛاہ گوم؟ بہٕ زَن ژایَس کٕمَن تام فقیٖرَن ہُنٛد۔ اَہَن، یِمو نہٕ زانٛہہ جایہِ چھُ ڈوٗن پھَش دیُتمُت۔ تِمَن گُجرَن ہے آسان لَگہِ بَلاے سانہِ کھۄتہٕ صاف جاے۔ اَدٕ وٕچھ تہٕ سٲنۍ، ہۄپٲرۍ تہِ چھِ لَژھ، یَپٲرۍ تہِ چھِ لَژھ۔ ہَتَے تھاو تَے وۄنۍ، تِمَن گُجرَن ہُنٛد کُسُے چھُ؟ وٕنکٮ۪نَے چھُ نمبر 1س پٮ۪ٹھ یِوان گُجِرۍ رٕتۍ ماننہٕ۔ ژےٚ کیٛاہ پَتہ چھے؟ دِوان چھِ ہیٚکھ بِچارٮ۪ن پامہٕ۔ کیٛاہ ہے گوٚو، یہِ ہَے چھُ گۄناہ۔ تُلہِ وۄنۍ ییٚلہِ ژٕ آیَکھ، دِتَس پانَے ڈوٗن پھَشا۔ کَر تَن پانَے صاف۔ وۄنۍ ییٚلہِ ژےٚ یوٗتاہ شوق چھُے نہ صاف تھاونُک مکان، کَر تَن تیٚلہِ پانَے تہٕ مۄکلیو ٹٮ۪نشَن۔ ہٕنیمٕژ کیٛاہ چھَکھ؟ بٕتھِس کیٛاہ چھُے پھوٚکھ کھوٚتمُت بَڑٕ ماز کھیٚے کھیٚے؟ یہِ دِ نظر، وۄنۍ آسن مےٚ دوا سارٕنۍ أزکہِ پٮ۪ٹھ۔ نو لگہِ، اصلی چھُے ژےٚ میون یِہوٚے کیُل، یِہوٚے کیُل چھُے ژےٚ اصلی میون۔ یہِ کیٛازِ ٲس ہوٚتہِ ناٹہٕ کھٮ۪وان؟ وۄنۍ آیَس گرٕ۔ مےٚ ہاو چھُ پتہٕے تہٕ مےٚ ہاو تھوٚو گۄڈٕ ژےٚ کیُتھ ناٹہٕ لِفاف۔ مےٚ ییٚلہِ پتہٕے ٲس، ژٕ وَنکھ کالہٕ پٮ۪ٹھ شام تامَتھ ناٹہٕ کھیٚیَتھ تہٕ ناٹہٕ کھیٚیَتھ۔ اوترٕ ووٚنُتھ نہ اوٗنٹ کھیوٚوُتھ لَگہِ۔ نو ژےٚ پٮ۪ٹھ حظ چھِ مےٚ یِہوٚے وُمید آسان۔ گۄڈٕ تھوٚو مےٚ ژےٚ ناٹہٕ پھوٚل، مےٚ دوٚپ ژےٚ گوٚژھُے آسُن، بَلاے دِس یِمَن باقیَن ہُنٛد چھُ سہلٕے۔ تھوٚو مےٚ لَگہِ ہا بَلاے گۄڈٕ ژےٚ ناٹہٕ پھوٚل۔ نَتہٕ اوترٕ تہِ ووٚن تٔمۍ پَتہٕ رٮ۪تَس، دوٚپ تٔمۍ پانہٕ کھیٚیَتھ ناٹہٕ، مےٚ دِتہِ دٔدمٕتۍ مَرژٕوانٛگَن۔ اہن، اس لیے تھوٚوُے گۄڈٕ مےٚ ژےٚ لَگہِ۔ تَے ژےٚ ناے آسٮ۪تھ پانہٕ تھوٚمُت، مےٚ ہَے چھِ پَتہٕے۔ ژےٚ ہَے آسہِ ہَتھ یہِ تہِ کھیوٚمُت۔ یہِ ہَے آسہِ ہے میٛانہِ بیٚنہِ دیُتمُت نہ۔ اَمے موٗجوٗب چھَکھ دَپان گۄڈٕ تھوٚوُے مےٚ ژےٚ۔ تَے سۄ کَتہِ ترٛایہِ ہے ژےٚ ژھانٛڈوَے اَتھو یور؟ مے تٔمِس پٮ۪ٹھ پوٗرٕ بروسہٕ چھُ۔ یہِ ہَے چھُے تٔمی دیُتمُت ناٹہٕ لِفاف، دوٚپمُت آسہِ نہٕ یہِ دِزِ أمِس بٲے لالَس نہ۔ اَمے چھَکھ وۄنۍ وَنان گۄڈٕ تھوٚو مےٚ ژےٚ ناٹہٕ پھوٚل۔ نَے لَگہِ ہا بَلاے ژےٚ یِمنٕے ناٹہٕ پھٔلٮ۪ن منٛز چھُے زُو۔ ژٕ کَتہِ تھایہِ ہَکھ مےٚ کیُتھ ناٹہٕ پھوٚلہ؟ یہِ ہَے چھُے تٔمی دیُتمُت، وۄنۍ چھَکھ وَنان دُبلہٕ۔ تو مےٚ دِ تہٕ معٲفی۔ ژےٚ چھُ یورٕ اِنسان وَنان سیوٚد سیوٚدُے۔ مےٚ چھُنہٕ یِوان سَمجھٕے ژےٚ کَتھ پٮ۪ٹھ چھِ مَرژٕوانٛگَن لَگان۔ اَہَن، سیوٚدُے ووٚنُے یورٕ اِنسانَن، مےٚ ہا تھوٚو گۄڈٕ ژےٚ کیُتھ ناٹہٕ لِفاف۔ وۄنۍ تٔمۍ دیُت یا کٔمۍ دیُت تہٕ تھوٚومَے ژےٚ کیُتھ ناٹہٕ لِفاف کِنہٕ نہٕ؟ اَہَن، ژوٗرِ ژوٗرِ اوٚنُم۔ مےٚ دوٚپ، یہِ گُلشَن گٔژھ نہٕ وٕچھِنۍ، ژےٚ چھے پَتہٕ أمۍ سٕنٛز پَتہٕے۔ یہِ کیٛاہ نانٛگٕر چھِ لاگان؟ تَلہ گۄڈٕ گژھے بہٕ أمِس گُلشَن سٕے نِش۔ بہٕ ہا وَنہٕ أمِس، ژٕ ٲسکھا یَوٕ پٮ۪ٹھ بِہِتھ آسان ییٚتہِ؟ ژٕ ٲسکھا یِہوٚے ٹی وی وٕچھان، بیٚیہِ چلاوان فون؟ اَہَن، تٔمۍ نَے چھُ کُنہِ کمرس ڈُوَن پھش تہِ دیُتمُت۔ یہِ گوٚو تاوَن، یہِ گٔیہ نۄش آسٕنۍ، یہِ گوٚو مُصیٖبت آسُن۔ اورٕ چھُ آسان گرٕ تِتھۍ صاف، تِمن پٮ۪ٹھ چھُ یِتھَے پٲٹھۍ نٮ۪مازِ یِوان۔ اگر اِنسان بَتہٕ ترٛایہِ نہ چھٔکِتھ، بَتہٕ پھلہِ پھلیو کھیٚیہِ، بیٚیہِ آسٮ۪کھ نہٕ لَژھِ پھوٚل لاریومُت۔ اَدٕ دِتہٕ سٲنِس گرس کُن نظر۔ بہٕ چھَس منٛدٕ چھان یَتھ کُن نظر دِوان۔ یہِ ہاے آسٮ۪تھ میٲنۍ کتھ بوٗزمٕژ أنٛدرٕ کنہِ نہ۔ وۄنۍ کِتھ آیکھ جلدی یتھ کِچنس منٛز کٲم کرنہِ؟ یپٲرۍ چھُے نہ ووتمُت لگے بلاے آرامٕے کران۔ میانہِ نیرنَے چھکھ ژٕ آرام کران۔ ژٕ آسکھ دپان، یہِ گژھِ مرنٕے کُنہِ جایہِ، بہٕ کرٕ ہا آرام۔ نَے، مےٚ چھُ پتہٕے چٲنۍ۔ چھِتھ نہ أمِس غنی ششتٕرس تہِ تٲویٖز کٔرمٕتۍ لگہِ۔ چانی دٕرٕے چھُ کران۔ تہٕ ژٕ چھکھ بڑٕ خطرناک۔ ژےٚ نِش دِتن میون خۄداے رحم۔ ژےٚ نِش کٔرتن خۄداے رحم۔ ژٕ گٔیکھا نۄشہِ آسٕنۍ؟ کم چھےٚ یتھ، زن چھکھ أنمٕژ ییٚمہِ گامٕچ سٲرٕے لژھ تہٕ ترٲومٕژ چھکھ زن سٲنِس مکانس منٛز۔ اہنۍ توتہِ کم از کم سوٗنٛچہِ زِ ہا۔ توتہِ دِزِ ہَس ڈُوَن پھَش، ژھوٚرے ژھوٚر ڈُوَن پھَش دِزِ ہَس۔ ہتٕے مٔمی، مےٚ نَے چھُنہٕ یِوان سمجھٕے، ژےٚ کیٛاہ چھُے آسان اورٕ یِتھٕے گژھان؟ آیَکھے آز پانٛژِ شیٚیہِ دۄہہِ گرٕ، اَہنہِ کٔرۍزِ ہا گۄڈٕ آرام زۄلہ، بِہزِ ہا آرام سانتھ، پتہٕ ؤنۍزِ ہا، تیٚلہِ تے چھُ کیُتھ صافہِ تھٲیِتھ۔ اَہنہِ ژٕ نَے چھَکھ یُتھ تھاونہٕ یُتھ مےٚ تھوٚو۔ پَنٕنۍ کِتۍ نے چھَس بہٕ ژورِ پانٛژِ لَٹہِ دِوان دۄہَس اَتھ ڈُوَن پھَش۔ وۄنۍ کۭتہِ لَٹہِ دِمَس؟ تیٚلہِ تے اَصٕل صاف چھُ، تۄہہِ کیٛازِ چھُو ناگوار گژھان یہِ میون یَتھ ڈُوُن؟ تاج تھاو تۄہہِ وۄنۍ۔ اَسہِ چھَنہ پَتہٕے، زَن چھُ اوسمُت سانہِ جنٛگ چَلان۔ زَن چھِ ساوُنٛڈ شَل زٕ ژور پھَچمَژ سانہِ نہ، تَمچے لَژھ چھِ ؤژھمٕژ۔ توتہِ دِژ نہٕ مےٚ وٕنہِ لابی کُن نظرٕے۔ توتہِ آیَس بہٕ پٔتمہِ دروازٕ، وۄنۍ گوٚژھ خۄدایَن آسُن، وۄنۍ گٔژھ نہٕ تَتہِ آسٕنۍ لَژھ تہٕ بہٕ کھٮ۪مہٕ زہر۔ أتھۍ چھُم تَتھ قٲلیٖن ترٛٲیِتھ، اگر تِمَن قٲلیٖنَن گوٚو کینٛہہ تہٕ بَس۔ بہٕ نیرٕ تَمے وِزِ ییٚمہِ گَرٕ منٛز۔ پَرُس تہِ ترٛٲوہَم تِمَن کانٛگٕر، یوٚت کال نہٕ مےٚ 10 دۄہ ووت بَتَے کھٮ۪نَس۔ مےٚ چھُ پَتہٕے، اَمے کیٛازِ چھُسَو نہٕ تَتہِ بہٕ دِوان کٲنٛسہِ أکِس تور کانٛگٕر ژانہٕ لَگہِ بَلاے۔ مےٚ ییٚلہِ پَتہٕے ٲس، تُہۍ چھِو باورَے ہوت سٲری۔ وۄنۍ ہٮ۪م ژٕ، ژےٚ کیٛازِ چھُے ناگوار گژھان؟ میون اَتہِ کام چھَکھا اورٕ ڈُوان؟ راتٕکۍ شُرۍ اَمہِ کھۄتہٕ رُت ڈُوان، یُتھ ژےٚ چھُتھ یَتھ ڈوٚمُت۔ اچھا، دوٚپمے مٔمی، کینٛہہ چھُنہٕ پَرواے، وَلہٕ بہٕ ڈُوَس بیٚیہِ۔ وۄنۍ ییٚلہِ تۄہہِ باسان چھُو یَتھ چھِ ییٖژاہ لَژھ، وَلہٕ بہٕ ڈُوٕ بیٚیہِ، کینٛہہ چھُنہٕ پَرواے۔ وۄنۍ کَتھ پٮ۪ٹھ چھُو تُہۍ تیٖزِتھ؟ خۄداے کَرِ سورُے رحم۔ تُہۍ ؤنۍتو گۄڈٕ مےٚ کَتھ اَکھ۔ کیٛاہ کَتھ وَننی؟ ژےٚ کیٛازِ گٔیی زبان أتی نینٛگلِتھ؟ مےٚ نہ حظ چھُ یِوان سَمجھٕے۔ ژےٚ کیٛاہ چھُے گژھان منٛزٕ منٛزٕ؟ منٛزٕ ہَے چھَکھ ژٕ آسان ٹھیٖک، منٛزٕ چھَکھ ژٕ تِتھ پٲٹھۍ کران کٲمٕے۔ دِل چھُ مےٚ گژھان خۄش، بہٕ چھَس دَپان، واے، ییٚمِس سانہِ گُلشَنَس دِیِن خۄداے صحت۔ مگر منٛزٕ منٛزَے چھَکھ ژٕ کران تِژھٕ کامہِ، مےٚ حظ چھُ یِوان میٛادٕ پھٹنَس أنٛدٕرۍ۔ بہٕ حظ چھَس دَپان، واے، ژٕ کیٛازِ اَنیکھ یَتَس پنٛنِس گَرَس منٛز؟ بہٕ حظ چھَس کھَسان وَدنَس، بہٕ چھَس دَپان، وۄنۍ کھٮ۪مہٕ ہا بٕے کُنہِ جایہِ ڈاے مٮ۪کرام پوٗرٮ۪ن نہ۔ بٕے مۄکلاوٕ ہا پانَے، مۄکلاوٕ ہا ٹٮ۪نشَن۔ خبر گژھان کیٛاہ چھُے؟